بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھِ 18 جوٗن 2020 تہٕ سون کلاس چھُ وٕنکیٚنَس فِفتھ، پیٖریڈ چھُ وٕنکیٚنَس کٲشُر، یعنی سبجیکٹ چھُ کشمیٖری، ٹاپِک سون چھُ وفادار یار۔ یہِ چھُ اَسہِ پوٚرمُت، اَمِکۍ سوال لیکھۍ اَسہِ کہِ وۄنۍ چھُ آز بیٛاکھ سوال، سوال نمبر ترٛیٚیِم۔ مِثال وٕچھِتھ لیکھِو جواب۔ یِم چھِ مِثال وٕچھِتھ۔ أمۍ حظ چھِ مِثال اَکھ دِژمٕژ، پٔژھۍ لو بنوو ؤزیٖر، تِکیٛازِ سُہ اوس چالاک تہٕ گاٹُل۔ یِتھے پٲٹھۍ چھِ بیٛاکھ، خرسہٕ بنیٛاو رٲچھ در۔ خرسہٕ بنیٛاو رٲچھ در، تِکیٛازِ سُہ اوس زور ور، سُہ اوس زور ور تہٕ تیز۔ سُہ اوس تیز تہِ دوران، بیٚیہِ اوس زور ور، طاقتہٕ وول۔ کاو بنوو قٲصد، تِکیٛازِ کاو کِتھ بناوِ قٲصد؟ تِکیٛازِ سُہ اوس دانا تہٕ بیٚیہِ تیز، بیٚیہِ ٲسٕس تیز وُپھ۔ تیز وُپھ۔ بیٚیہِ ٲس تٔمِس تیز وُپھ۔ سۄ ہیٚژ ووٗنٛٹھ سٕنٛز رٲچھ پانَس ذِمہٕ۔ تِکیٛازِ؟ تٔمۍ کیٛازِ ہیٚژ تٔمۍ سٕنٛز رٲچھ پانَس ذِمہٕ، تٔمۍ سٕنٛز رکھوٲلی کَرٕنۍ؟ تِکیٛازِ سُے یوت درٛاس وفادار۔ یِتھے پٲٹھۍ چھُ برٛونٛہہ بیٛاکھ سوال، یِمن لفظن ہٕنٛدۍ مُتضاد لیکھِو۔ ضد اضداد، ہا؟ یعنی وفادارس کیٛاہ یی اَمیُک ضد؟ وفادارس گوٚو بے وفا۔ بے وفا۔ لۄکٹِس یی بوٚڑ۔ نوکرس یی مٲلِک۔ دوستس یی دُشمن۔ گاٹُل گوٚو بیکل یا نادان۔ دوٚیمہٕ۔ ٹیوٚٹھ گوٚو موٚدُر یا میوٗٹھ۔ یا وَنوس ٹیوٚٹھ گوٚو ٹیٚٹھِس یی میوٗٹھ یا موٚدُر۔